السلام علیکم۔ آز بناوو أسۍ ٲلوٕ مٹر سیُن۔ ٲلوٕ مٹر سیُن چھُ یِوان پرٛٮ۪تھ کُنہِ گرس منٛز بناونہٕ، تہٕ آز ہاوو تۄہہِ أسۍ کہِ کِتھ کٔنۍ بناوہون أسۍ یہِ زیادٕ مزٕدار۔ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ ضروٗر پسنٛد، تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ ٲلوٕ مٹر سیُن بناونہٕ باپتھ چھِ مےٚ یہِ 1 کِلوٗ ٲلوٕ أنۍمٕژ۔ یِم چھِ تِم گول گول وۄزجہِ وۄزجہِ ٲلوٕ، یِمن چھِ سبزی واریاہ اصل بنان۔ تہٕ بیٚیہِ چھِ مےٚ یہِ 1 کِلوٗ مٹر، یِم ٲسۍ 2 کِلوٗ مٹر أنۍمٕتۍ مےٚ، تہٕ اتھ درٛاو 1 کِلوٗ یہِ پھٔلۍ کٔڑِتھ۔ بیٚیہِ چھِ مےٚ گنڈٕ ژور تھٲمٕتۍ زٕلِتھ، بیٚیہِ چھِ مےٚ ژور ٹماٹر نِمٕتۍ، بیٚیہِ چھِ مےٚ یِم ستھ ٲٹھ نیٖلۍ مرژٕوانٛگن نِمٕتۍ، تہٕ بیٚیہِ چھِ مےٚ یہِ کینٛہہ دانہِ وَل تھوٚمُت ژٔٹِتھ صاف کٔرِتھ یتھ کولہِ منٛز۔ تہٕ یِم زن اسہِ ٲلوٕ چھِ، یِم تھاوو أسۍ گۄڈٕنیتھ زٕلِتھ، تہٕ زٕلِتھ کرو أسۍ یتھ نِکۍ نِکۍ پیٖس۔ وٕچھِو حظ، یتھ کِتھۍ نِکۍ نِکۍ پیٖس چھِ مےٚ کٔرمٕتۍ۔ تہٕ امہِ پتہٕ اوٚن مےٚ پریشر کُکر، اتھ منٛز اوٚن مےٚ آبہٕ 1 لیٖٹر، تہٕ یتھ منٛز تراوکھ بہٕ یِم مٹر۔ یِم سٲری مٹر یتھ پریشر کُکرس منٛز ترٲیِتھ تھاوٕ بہٕ یتھ وۄنۍ پٮ۪ٹھٕ ڈکھنہٕ۔ ڈکھنہِ بنٛد کٔرِتھ تھاوَن بہٕ یہِ گیسَس پٮ۪ٹھ تہٕ اَنہٕ بہٕ یَتھ اکھ سیٖٹی، خٲلی اَنہوس اَکٕے سیٖٹی۔ اَمہِ پَتہٕ تھاوو أسۍ گیسَس پٮ۪ٹھ یہِ پریشر کُکرُک بانہٕ تہٕ یَتھ منٛز ترٛاوو أسۍ پھل تیٖل۔ پھل تیٖل ترٛاوٕ بہٕ یَتھ منٛز 2.5 کرٛیٚنٛڈۍ۔ تہٕ تیٖل گرم گٔژھِتھ ترٛاوَکھ بہٕ یَتھ منٛز یِم ٲلوٕ کھنٛجہِ تہٕ یِمن دِمو أسۍ تٔلِنۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت فُل تہٕ أسۍ تَلہوکھ یِم تیوٗت کال، یوٗت کال نہٕ یِم لایٹ برٛاوُن گژھن۔ زیادٕ چھَنہٕ زالنہِ کینٛہہ۔ ٲلوَن تٔلِنۍ لٔگِتھ کَڑہوکھ أسۍ یِم ٲلوٕ ییٚمہِ منٛز نٮ۪بَر تہٕ تھاوہوکھ پلیٹَس کُن الگ کُن۔ تہٕ ییٚتھۍ تِلَس منٛز ترٛاوو أسۍ یِم گَنٛڈٕ نِکرٲیِتھ۔ یِمَن چھُ مےٚ نیُک نیُک کوٚرمُت۔ وٕچھِو حظ، تہٕ یِمَن تہِ دِمو أسۍ تٔلِنۍ، یُتھ یِم ہلکہٕ برٛاوُن گژھن۔ تہٕ یِم گنٛڈٕ تہِ تیار گٔژھِتھ ترٛاوٕ بہٕ یَتھ مِکسی جارَس منٛز یِم ٹماٹر تہٕ یِم سبٕز مرژٕوانٛگن، تہٕ أتھۍ سۭتی ترٛاوَس بہٕ یِم رُہنہٕ پھٔلۍ 5-10، تہٕ بیٚیہِ ترٛاوَس بہٕ یہِ أدرَکھ پیوٗنٛت اَکھ۔ پٮ۪ٹھٕ تھاوَس ڈَکھنہٕ تہٕ بناوو أسۍ یَتھ پیسٹ۔ تہٕ پیسٹ تیار گٔژھِتھ، وٕچھِو حظ، ترٛاوہون أسۍ یہِ یِمنٕے گنٛڈن سۭتۍ تہٕ دِمو أسۍ اَتھ تہِ تٔلِنۍ۔ یِم ٹماٹر تہٕ گنٛڈٕ کَرہوکھ أسۍ تیار۔ کَلہٕ یہِ آب شرٛوپہِ یَتھ، یِم گژھن خۄشِک گژھٕنۍ تہٕ یہِ گژھِ اورٕ تیٖل ترٛاوُن۔ تہٕ یِم تیار گٔژھِتھ کیٛاہ کَرو أسۍ؟ یَتھ ترٛاوٕ بہٕ یِم ٲلوٕ، یِم اَسہِ تَلے۔ تہٕ اَمہِ پَتہٕ کھولو أسۍ یہِ پریشر کُکر، یَتھ چھِ اَکھ سیٖٹی لٔجمٕژ۔ تہٕ اَمہِ پَتہٕ کَڑہوکھ أسۍ یِم مٹر ییٚمہِ منٛز نٮ۪بر تہٕ ترٛاوہوکھ یِمنٕے ٲلوَن سۭتۍ۔ وٕچھِو حظ، سہل رَنُن۔ اَمہِ پَتہٕ دِمو أسۍ یَتھ پھیُر اَتھ سۭتی۔ وٕچھِو حظ، یہِ رَلہِ صحیح پٲٹھۍ۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ وۄنۍ یَتھ آب، آبہٕ مَگ بٔڑ ہِش۔ آب ترٛٲیِتھ ترٛاوٕ بہٕ یَتھ یہِ نوٗنَس 2 چمچہٕ۔ تُہۍ کوٗتاہ نوٗن چھِو کھٮ۪وان، تُہۍ ترٛٲیِو تَمی حِساب۔ یَپٲرۍ تھوٚو مےٚ تِلہٕ اَکھ چمچہٕ یَتھ تایہِ منٛز، اَتھ ترٛاوٕ بہٕ زِرۍ چمچہٕ اَکھ، بیٚیہِ ترٛاووس یِم رۄنٛگہٕ پھٔلۍ زٕ، بیٚیہِ ترٛاووس یہِ بٕڈٕ ٲل اَکھ تہٕ بیٚیہِ یِم سبٕز ٲلہٕ زٕ ژور۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت، یہِ کَرون أسۍ ہلکہٕ فرٛاے۔ تہٕ یَتھ ترٛاوٕ بہٕ ییٚتٮ۪ن وۄنۍ لیٚدرِ چمچہٕ 1.5، بیٚیہِ ترٛاوہوس یِم بٲدیان پاوڈر چمچہٕ زٕ، بیٚیہِ ترٛاوہوس بہٕ یِم مرژٕوانٛگن پاوڈر چمچہٕ 1.5، تہٕ بیٚیہِ ترٛاوہوس یہِ دانہِ وَل پاوڈر چمچہٕ اَکھ۔ تَلہٕ چھُ گیس لوٚتُے مےٚ تھوٚومُت تہٕ ہلکہٕ کَرہون أسۍ یہِ فرٛاے یہِ مسالہٕ۔ یَپٲرۍ چھُ یہِ ٲلوٕ مٹر سیُن گرٛٮ۪کان تہٕ ییٚتھۍ منٛز ترٛاوو أسۍ وۄنۍ یہِ مسالہٕ یُس اَسہِ تیار کوٚر۔ یہِ ترٛٲیِتھ ترٛاوو أسۍ یَتھ تایہِ منٛز تھوڑا سا آبہٕ قطرٕ تہِ، تِکیٛازِ یَتھ چھُ مسالہٕ لٲرِتھ۔ وٕچھِو حظ، تہٕ ترٛاوو أسۍ پٮ۪ٹھٕ یَتھ کینٛہہ دانہِ وَل تھوڑا سا، چھُ آپشنل، تُہۍ ہیٚکِو اَمہِ بغٲر تہِ یہِ ترٛٲیِتھ۔ تہٕ اَمہِ پَتہٕ رَلاوہون اَصٕل پٲٹھۍ، پٮ۪ٹھٕ تھاوہوس بیٚیہِ ڈَکھنہٕ تہٕ لٔژھسٕے پٮ۪ٹھ کَرہون أسۍ یہِ تیار، یوٗت کال یہِ آب وۄنۍ شرٛوپہِ تہٕ یہِ مۄٹہِ۔ وٕچھِو حظ، سون ٲلوٕ مٹر سیُن چھُ وۄنۍ تیار۔ تہٕ ییٚتٮ۪ن کَرو أسۍ وۄنۍ گیس بنٛد تہٕ تھاوہون وۄنۍ یہِ سایڈَس کُن۔ وٕچھِو حظ، ماشاء اللہ، کیُتھ ٲلوٕ مٹر سیُن بَنیو اَسہِ۔ تہٕ بانہٕ یہِ بوٚڑ بانہٕ، تہٕ ییٚتہِ بانَس منٛز ترٛاوو أسۍ یہِ ٲلوٕ مٹر سیُن۔ وٕچھِو حظ، رنٛگ تہِ کیُتھ چھُ کھوٚتمُت، تہٕ یہِ چھُ واریاہ مَزٕدار تہِ۔ أسۍ چھِ یہِ ٲلوٕ مٹر سیُن کھٮ۪وان بَتَس سۭتۍ تہِ تہٕ ژۄچہِ سۭتۍ تہِ۔ تُہۍ ہیٚکِو یَتھ سۭتۍ ژامَن تہِ رَلٲیِتھ تہٕ بَنٲیِتھ یہِ اَصٕل سیُن۔ تہٕ پٮ۪ٹھٕ ترٛاوہوس یِم دانہِ وَل پٔترِ تہِ، سجاوہون اَمی سۭتۍ تہٕ تیار چھِ سون أزیُک خاص سیُن ٲلوٕ تہٕ مٹر۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ ضروٗر پسنٛد آمُت۔ تہٕ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔